اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر، UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ آج ہمارا جو سبق ہے وہ ایٹتھ کلاس کے لیے ہے۔ یہ سبق ہمارا جو آج ہمیں پڑھنا ہے، یہ سگریٹ نوشی کی تباہ کاریاں، سگریٹ نوشی کی تباہ کاریاں، یہ T1 کا چیپٹر ہے اور سبق نمبر 11 ہے یہ۔ جس عنوان پر یہ ہے، یہاں جو سبق ہمیں پڑھنا ہے آج، اس کا عنوان ہے سگریٹ نوشی کی تباہ کاریاں۔ ہاں بیٹو، آپ توجہ رکھیں، آج سگریٹ پینے سے کتنی خرابیاں ہوتی ہیں۔ ہاں بیٹو، پہلے ہم پڑھیں گے تو سبق، پھر ہم اس پر اس کی تشریح کریں گے تھوڑا بہت۔ سنیے بیٹو، سگریٹ نوشی ایک بری عادت ہے۔ یہ کسی بھی طرح صحت کے لیے فائدہ مند نہیں ہے، بلکہ یہ کئی مضر اثرات کی حامل ہے۔ انہی کی مضر اثرات کے پیش نظر اس کو بین الاقوامی سطح پر انجوریس ٹو ہیلتھ قرار دیا گیا ہے اور سگریٹ کے ہر پاکٹ پر یہ جملہ درج ہوتا ہے۔ کچھ سال پہلے اس جملے میں تبدیلی لائی گئی ہے۔ اب ہر سگریٹ پاکٹ پر یہ عبارت درج ہوتی ہے، سگریٹ سے کینسر ہوتا ہے۔ سرکار نے عوامی جگہوں پر سگریٹ کے استعمال پر پابندی لگائی ہے، کیونکہ اس سے نہ صرف نوش کرنے والے کی صحت پر برا اثر پڑتا ہے، بلکہ اس کے قریب بیٹھے ہوئے لوگوں کو بھی اس سے کافی نقصان پہنچتا ہے۔ سگریٹ نوشی کا شمار فضول خرچی میں ہوتا ہے، کیونکہ جس چیز کے کھانے پینے اور استعمال کرنے سے انسان کو کوئی بھی فائدہ حاصل نہیں ہوتا ہے، وہ فضول خرچی میں آتی ہے۔ فضول خرچی کرنے والا شیطان کا بھائی ہوتا ہے۔ سگریٹ نوشی ایک نشے کے سوا کچھ بھی نہیں ہے۔ دنیا کے تقریباً تمام مذاہب نے نشہ آور اشیاء کے استعمال سے منع کیا ہے۔ سگریٹ نوشی بھی تمام عالمی مذاہب کی نظروں میں ایک بری چیز ہے۔ اس نشے کے مضر اثرات کی اگر گنتی کی جائے تو ایک طویل فہرست تیار ہوگی۔ سگریٹ نوشی صحت کو بیکار کر دیتی ہے اور بے شمار قسم کی بیماریوں کو جنم دیتی ہے۔ کچھ اطباء نے اسے سانپ سے تشبیہ دی ہے، جو آدمی کے جسم سے لپٹتا ہوا ہے۔ یہ ذہن کو بوجھل بنا کر انسان کی حرکات و سکنات پر بھی برا اثر ڈالتی ہے۔ اس لیے بعض علماء نے حقہ کو مکروہ قرار دیا ہے اور بعض نے حرام بھی۔ ہاں بیٹو، یہ پہلا پیراگراف جو ہم نے پڑھا ہے سگریٹ نوشی کی تباہ کاریوں کے متعلق، اب ہم اس کی تشریح کریں گے کہ سگریٹ سے کیا ہوتا ہے، سگریٹ پینا ٹھیک یا خراب ہے۔ دیکھیے بیٹو، اب میں آپ کو تھوڑا بہت کشمیری میں بھی سمجھاؤں گا، آپ توجہ رکھیں۔ وٕچھِو سا گوٚبرو، آز پوٚر اَسہِ سبق سگریٹ نوشی کی تباہ کاریاں۔ سگریٹ چٮ۪نہٕ سۭتۍ کۭژاہ خرٲبی چھِ گژھان، اَمہِ سۭتۍ کوٗتاہ نۄقصان چھُ اَسہِ واتان۔ دَپان سگریٹ ہسا چھُ اکھ بُرٕ عادت اکھ۔ حقیٖقت چھُ یہِ بُرٕ عادت چھُ۔ کیٛازِ چھُ بُرٕ عادت؟ یُس تہِ چیٖز صحتَس واتنایہِ تکلیٖف، سُہ چھُ بُرَے آسان۔ لہذا ییٚمہِ سۭتۍ سون صحت خراب گژھِ، ییٚمہِ سۭتۍ سٲنِس صحتَس پٮ۪ن مُضِر اثرات، سُہ چیٖز پَزِ نہٕ اَسہِ استعمالٕے کَرُن کینٛہہ۔ سگریٹ سۭتۍ چھُنہٕ اَسہِ کٕہٕنۍ فٲیدٕ، بلکہِ اَمہِ سۭتۍ چھُ اَسہِ نۄقصانٕے نۄقصان۔ اَمہِ سۭتۍ چھُ سون صحت خراب گژھان۔ تۄہہِ چھُو پتہ، سگریٹ ڈبہِ ییٚلہِ تُہۍ وٕچھان چھُو، تَتھ سگریٹ ڈبہِ پٮ۪ٹھ چھُ لیکھِتھ آسان پٮ۪ٹھَے کَنہِ "Injurious to health", "Cigarette smoking is injurious to health", "Cigarette سے کینسر ہوتا ہے"۔ یعنی کہِ تَتھ سگریٹ پیکَس چھُ لیکھِتھ آسان، برونٛٹھ اوس پیکسٕے آسان لیکھِتھ، وۄنۍ چھُ فی ڈبہِ آسان لیکھِتھ۔ وۄنۍ چھُ آسان ایڈوَرٹایز تہِ، وۄنۍ چھُ آسان بورڈ تہِ اَمِکۍ بَنٲومٕتۍ۔ مگر یوٗت کٔرِتھ ییٚلہِ أسۍ استعمال یہِ کَرو، تیٚلہِ چھِ سانہِ خٲطرٕ یہِ واریاہ غلط۔ گوٚو، سگریٹ یُس یہِ چٮ۪وان چھِ، اَمہِ سۭتۍ چھُ صحتَس پٮ۪ٹھ پٮ۪وان واریاہ بُرٕ اثر۔ زندگی برباد پَنٕنۍ کَرٕنۍ، اَسہِ کیٛاہ مجبوٗری چھِ؟ اگر أسۍ پَنُن صحت زورٕ خراب کَرو خراب چیٖز سۭتۍ، مےٚ ؤنۍ تو، اَسہِ کیٛاہ فٲیدٕ چھُ؟ دَپان، سگریٹ ہسا چھُ فضوٗل خرچی منٛز یِوان۔ پَزے چھُ یِوان فضوٗل خرچی منٛز۔ کیٛازِ؟ یہِ چھُ سُہ نشہٕ، ییٚمہِ سۭتۍ نہٕ اَسہِ کٕہٕنۍ فٲیدٕ چھُ۔ یُس تہِ فضوٗل چیٖز آسہِ، ییٚمہِ سۭتۍ اَسہِ صحتَس تہِ واتہِ زَکھ، تہٕ سُہ چھُ فضوٗل چیٖزٕے پَزے۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم ہُنٛد تہِ فرمان، "فضول خرچی کرنے والا شیطان کا بھائی ہوتا ہے۔" لہذا پَزِ اَسہِ اَتھ چیٖزَس نِش پرہیز کَرُن۔ یُتُے یوت نہٕ کینٛہہ، اِسلٲمی مذہبنٕے منٛزٕے یوت چھُنہٕ یہِ کینٛہہ سگریٹ نوشی، فضوٗل خرچی، بلکہِ یہِ چھِ تمام مذاہب یِم تہِ چھِ، تِم تہِ چھِ اَتھ نشہ آور چیٖزَس مخالفت کران، منع کران۔ یہِ مہ سا کٔرِو استعمال کینٛہہ، لہذا پَزِ نہٕ اَسہِ سُہ چیٖز استعمال کَرُن کینٛہہ، ییٚمہِ سۭتۍ سٲنِس صحتَس واتہِ بُرٕ اثر، ییٚمہِ سۭتۍ سون صحت خراب گژھِ۔ أسۍ کیٛازِ دِمو بٮ۪مارٮ۪ن جنم؟ أسۍ کیٛازِ کَرو پَنُن صحت خراب؟ لہذا پَزِ اَسہِ اَمہِ نِش دوٗر روزُن۔ اَسہِ پَزِ اَمہِ نِش سٮ۪ٹھاہ دوٗر روزُن۔ اَسہِ پَزِ نہٕ بالکل یہِ استعمال کَرُن کینٛہہ۔ اَمہِ سۭتۍ گژھان چھِ صحتَس پٮ۪ٹھ خرٲبی۔ تہٕ یُس اَسہِ آز یہِ پیراگرٛاف پوٚر، اَمہِ پیراگرٛاف سۭتۍ سَمُجھ اَسہِ یہِ کہِ سگریٹ کوتاہ چھُ صحت خٲطرٕ مُضِر، اَمہِ سۭتۍ چھُ کینسر گژھان، یہِ چھُ صحتَس پٮ۪ٹھ سٮ۪ٹھاہ بُرٕ اثر ترٛاوان، تہٕ اَسہِ پَزِ نہٕ یہِ استعمال کَرُن کینٛہہ۔ تمام مذاہبو چھُ اَتھ مخالفتٕے پنٛنہِ آیہِ کٔرمٕژ پنٛنٮ۪ن کِتابَن منٛز کہِ لہذا پَزِ نہٕ اَسہِ یہِ استعمالٕے کَرُن کینٛہہ۔ أسۍ کیٛازِ دِمو زورٕ بٮ۪مارٮ۪ن جنم؟ تہٕ یُس اَسہِ آز یہِ پیراگرٛاف پوٚر، تہٕ أسۍ تھاوو اَمیُک خاص خیال۔ آیِندٕ کَرو أسۍ اَتھ سٮ۪ٹھاہ پرہیز، بیٚیَن تہِ وَنو، ہے، یِم چیٖز مہٕ ٲسِو استعمال کَران کینٛہہ، یِمو سۭتۍ صحت خراب گژھِ۔ تہٕ دِیِو آز اِجازت، خۄدایَس حوالہٕ۔